السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ پاکستانی کرکٹ ٹیم کیپٹن بابر اعظمنِس بارس منٛز کتھ کرن وٲلۍ۔ چوٗنٛکہِ تۄہہِ آسنو راتہٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ تٔمۍ سٕنٛدۍ کینٛہہ پرسنل چیٖز وٕچھمُت لیٖک گژھان، یعنی سوشل میڈیاہس پٮ۪ٹھ چھِ واریاہ ٹرول گژھان۔ تُہۍ ٲسِو سونٛچان، ٲخِر تٔمۍ سُنٛد کیٛاہ گوٚو یُتھ لیٖک؟ بہٕ وَنو یتھ ویڈیوس منٛز تۄہہِ برٛونٛہہ کُن۔ ویڈیو سٹارٹ گژھنہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زَن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ دوستو، تُہۍ ٲسِو زانان پاکستانی کرکٹ ٹیم ہُنٛد کیپٹن بابر اعظم۔ راتہٕ پٮ۪ٹھ لٔگۍ سوشل میڈیاہس پٮ۪ٹھ تٔمِس واریاہ لُکھ ٹرول کرنہِ۔ آخر لُکھ کیٛازِ لٔگۍ تٔمِس دوستو ٹرول کرنہِ؟ تٔمۍ سٕنٛدۍ کینٛہہ پرسنل امیجز، پرسنل ویڈیوز گٔے راتہٕ پٮ۪ٹھ سوشل میڈیاہس پٮ۪ٹھ لیٖک۔ لُکھ لٔگۍ تٔمِس واریاہ ٹرول کرنہِ۔ اگر کانٛہہ تہِ فیمس سیلبرٹی آسہِ، تٔمِس چھِ لُکھ کران ٹارگیٹ، أمِس گژھِ کُنہِ جایہِ غلطی، أسۍ کرون یہِ ٹرول۔ یعنی لُکھ چھِ زیادٕ تٔمۍ سٕے پٮ۪ٹھ تھاوان نظر، أمِس گژھِ کُنہِ جایہِ غلطی گژھٕنۍ۔ مگر لُکھ چھِنہٕ پننِس پانس کُن وٕچھان کینٛہہ، أسۍ کیٛاہ چھِ، أسۍ کم غلطی چھِ کران، أسۍ کیٛازِ کرو بیٚکِس کتھ، بیٚکہِ سُنٛد عزت کیٛازِ اُچھالو أسۍ؟ بیٚکۍ اگر غلطی کٔر، تٔمِس چھِ اَسہِ پردٕ کرُن، نہ کہِ اُچھالُن۔ بیٚیہِ چھِ بابر اعظم اکھ legend, once a legend, always a legend. تٔمِس چھِ خۄدا صٲبن واریاہ عزت دیُتمُت۔ اگر لُکھ تٔمِس کوتاہ تہِ ٹرول کرن، کۭژاہ تہِ کتھ کرنس، سُہ چھُ توتہِ اکھ کِنگ۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔